خبر کس کور السلام علیکم وعلیکم انجن چھ پکان بہ گئی سربنس پہ سور دن کانگڑین اس نمی کال پی زور اس پہ ہیرس تار کنڈل کانگڑ والن تھی کران یہ رزلٹ خدا دپان رزلٹ گو ڈکلیئر مے کیا رزلٹ پزی پہ ون پن رول نمبر دہ ون پن پہ پی آج پھسو تاونس مے باسان میش تیل یپری گھن ڈلس کن جائیں بہت ہک وی گھر اسی چل میون رول نمبر تی وچھو پھر مے گو ہاٹس خبر کیا چل وچھ میون رول نمبر چلا ون لکھ ون لکھو نم نم زیرو ہور نم نم زیرو ہور بہمو گوڑ یور یا کانگ سور دن وچو تھی نمبر بہت دراصل وچت وہ گن ڈبا امس پن کٹن پی اہن پاس آس نا امس سوز ہے گھر کانگن سور ترا امس گھر عزت وی نمبر یاور صبح چلو پن نمبر ون وچ مے ون تن ون دہی دہی ارتر ارتر ژتجی پنچ پنچ یہ تی موج ٹھیک پتا کیا ٹھیک کلمچ میل تم واپس مے دو باس پاس اچھا ہواس مزے ہتو مے گھن خبر کیا اچھا کھوڑ ون پیم ہتو نا ایگزام سینٹرس مزے السلام علیکم وعلیکم السلام ٹھیک پہ بہت نا ہور سربنس پہ سور تراؤن گھر آمت گھر آمت بوڑ وول سولر ہے دن تمس پیمت ایگزام کی دوشی پیمت سولر تی تمن سولر ون کتنے آس تک کہ تب پاس ون پھیرن بیم ہتن الٹی بس نا فیل ون پتہ کیا میل تی واپس کتابن گرم بہت گھر مے مول سن اون پینکھیر سی مے تی ٹوب سہ پھٹرائے ٹوٹس لڑکن ٹوب نمبر ون نمبر ون اہن ژن تو مے کیا اگر ٹھیک فیل چھ کت پک دن ون ہو یا اوسی مے تھمت سردی موڑ مے یت پاس زیادہ تور زن کنو شیت اٹھ نمت سہ ہیرو عادل پنچوڑی بہ نیر ہو نیر گھس ون رول نمبر بس نا اکس کتنے فیل چلو وچ ژ میون رول نمبر ون مے ون ونی ٹے اڑ ہن مے کر مول خش اڑ گھ سن روز موشر تل ون چلو ہو لکھ ثن نائن نائن حکن نائن نائن حکن بہ نیر ون یقن تو لگ پی سی لوکھمت کیا لوکھمت ثمو اوسم یوز دان چھوم نس گرس مے مسلم وول مل بہ مے کر کم موزور مے روپیس اکونزا تو کتو گئی باہ باہ گئی ژوہ گئی شرہ ستہٹ روپی زینم گنتل تھم ژٕ بوڑ والے پانٛژھ کتاب یتھ چھ لیکھتھ چلو دِو نظر وۄنۍ وۄنۍ کمہِ بٕتھِ از گرٕ تہٕ خۄدا نیرو یِکوٹے گژھِ حکوٗن وۄنۍ کرے بہٕ بیاکھ کٲم بہٕ اژے گۄڈٕ گرٕ بہٕ تھاوے کانٛگٕر گرِ بہٕ وٕچھے مول کمہِ آیہِ اسہِ وٕچھن مےٚ تٔمِس آسیکھ نہ ووٚنمُت ہُہ رِزلٹ چھُ گوٚبرس پتہٕ وٕچھ بہٕ وٕچھ پتہٕ کیاہ کرو تیٚلہِ سمکھو نہ بہٕ پتہٕ پتہٕ وٕچھو تیٚلہِ کیاہ کرو آسا بِہِو خۄدایس حوال یا اوسُم پٔتِم ژٔنڈ پل لوٚگُس تاونس گوانے تور پیس اسہِ غلط رول نمبر تمس پن کٹن پی بہ کیا شکر خدایس کن یتھ کٲٹھۍ تِتھ کٲٹھۍ تہِ تور مےٚ یِمن دوستن پیس تہٕ گوس بہٕ پننِس مقصدس منٛز کامیاب تِم کی ساڑ ژور ہتھ تہٕ ساڑ ترٛےٚ ہتھ بہٕ دپان لمن لسن آسن دوٗن زٕ ہتھ سُہ گٔیے میٲنۍ گٔیے تِم پانٛژن ہتن منٛز پانٛژوے ہتھ ہے میانہِ خۄدایا کہن رۄپین یِمے ژۄچہِ وۄنۍ گوٚژھُس پاس آسُن عزت گوٚژھُم روزُن وۄنۍ دِمے بہٕ نظرٕے
شیتے سدا زٕ ہتھ کُنہٕ شیٖتھ یس تہٕ لگیو خۄدایو ؤنِتھ نو مےٚ تہِ چھِ اکھ ہتھ نَمتھ مارکس رٲچھ چوکا کُنہِ نہ چھُ پتھر آسان مالکُل موتس اوسمُت ٲسس منٛز تتہِ چھُ یس واپس کوٚڑمُت وۄنۍ کۭتیاہ اکھ ہتھ اَرنَمتھ مارکس چھُم آز کیاہ پھیلے میٖل پیٖل آمٕژ واپس اچھن کِتابن ہٕنٛز کَتھٕے نا تِم آسپٲرۍ درٛوبجن کِنۍ کِتاب پیمژٕ وٲج مےٚ اچھا وَلہٕ نیرو مِٹھٲے کھیٚوا بہٕ دِمو مِٹھٲے آز اوسا رِزلٹ ژےٚ ترٛاوے بہٕ آٹو مٔنٛزی کانٛگر ژےٚ گژھی فِکرِ تَرُن نیر پانَس مارِم نیر پانَس مٕڑٕ اِنسان وَنان ژےٚ چھُے رِزَلٹ ژےٚ چھُے نیرِ کَمَن کِنۍ وۄنۍ آٹ کیٛاہ کوٚرُکھ بنٛد تیل چھُ تیل خورٕے میانہِ بَڑِ خۄدایا ییٚتہِ چھُ زَن ہُہ یہِ چھا کھنٛڈ سِٹور تُہۍ چھُو کھنٛڈ رَٹنہِ ٲمٕتۍ تُہۍ کیٛاہ کَران سٲری ییٚتٮ۪ن صُبحٲے پَگہٲے گٔژھِو پَنٕنٮ۪ن گَرَن وٕنکٮ۪ن ژٕ کَتہِ اوسُکھ سُہ پٮ۪ٹھ بہٕ اوسُس کانٛگرٮ۪ن سوٗر دِنہِ کیازِ خٲرٕے چھا اور چھا خٲرٕے نو مےٚ دوٚپ اگر اَندر اَژو اَتہِ چھُ چون مول بیٹ ہیٚتھ پرٛاران کیازِ نو مےٚ دوٚپ مِٹھٲے دِکھ سٲری چھِ پاس گٔمٕتۍ رِزَلٹ چھا اوا مےٚ وٕچھانو نہٕ ہوتٮ۪ن رِزَلٹ چھُ مےٚ ہیٚکہِ تِمن رول نمبر تہِ پَنُن ووٚنمُت کیازِ بہٕ اوسُس سوٗر دِنہِ نیٖرِو تُہۍ کٔرِو کٲم وٕنکیٚنٕے بَتہٕ موقعہٕ چھُ تُہۍ ییٖزیو اَکہِ بَجہِ ہِنٛز نٮ۪ماز پٔرِتھ تِتِس کالَس تھاوٕ بہٕ ویرِفاے کٔرِتھ بہٕ چھُسا پاس کِنۍ فیل اور نہ ؤسۍ زیو اَندر اَتہِ دِیِو مول میون ٹوپ نیٖرِو گژھِو وٕنکیٚن گرٕ تُہۍ نیٖرِو ہو نیرو ٹوپہِ لَگہِ ژےٚ کانٛہہ ٹوٗپ دِژمٕژ زَن چھُکھ مٔنٛزِم یور تُل پَتہ دِیٖزِ تیٚلہِ آی آی ایم ہُہ زَن ٲسۍ توٚملہٕ سِٹورَس پٮ۪ٹھ توٚمُل نِنیمٕتۍ لُکھ حظ کھنٛڈ گوٚمُت جمع ہنٛگ تہٕ منٛگَس پٮ۪ٹھ أنٛدرٕ کَنۍ چھُ مول مےٚ باسان بہٕ ہسا وۄنۍ نَدامتُکُے بُس ہٮ۪تھ وۄنۍ گوٚژھ پَروردِگار عزت تھاوُن وۄنۍ وٕچھوٕے نہٕ پَنُن رِزَلٹ گۄڈٕ دِمَے بہٕ أنٛدرَے نظر بہٕ تھاوَے کانٛگرِ وانٛگرِ أنٛدرٕ کَنۍ تہٕ بیٚیہِ تھاوو بَتہٕ نیُن کھٮ۪تھ اگر پَتہٕ فیل تہِ آسو پَتہٕ ژَلو کُنہِ اَندَس بہتر گوٚو أنٛدرٕے اَژُن وَلہٕ یی نہٕ تھاوٕ بہٕ اورٕ أمِس پھٕٹراو بہٕ کَمَر ییٚتے دَپان أمِس چھِ زٕ کِتاب پاس ترٛےٚ فیل خبر کَتہِ آسہِ ہو ژوٗرا مےٚ باسان ٹھوک چھُ آز فیل گوٚمُت ژھۄپ اکھ مِنٹ کٔرزِ ژھۄپہٕ تۄہہِ یہِ فیل گژھِ گوٚمُت فیل اَتہِ گژھان اَتہِ پَتہٕ دَپان اوٗرۍ شُرۍ گٔے بیزار شُرٮ۪ن دِتۍ مٲلِس ٹوپ والہَس نہٕ مےٚ فان کوٚر ژوپَر چار وول یہِ چھُ زَن کَسٲے مےٚ لایَن کَران بہٕ دِمَے ٹاس دٲری لایَن ژٕ وَن مےٚ لٔڑکہٕ کیٛاہ سٲری آسان فیل وۄنۍ اگر اکھ پاس آسہِ تٔمِس آسہِ ڈۄڈ ہَتھ مارکٕس کورٮ۪ن چھِ آسان زٕ ہَتھ شیٖتھ ترٛےٚ ہَتھ شیٖتھ ساڑ ترٛےٚ ڈِسٹرکٹ کورٮ۪ن وَنان چھِ یہِ بٔڑٕ خطٲے مومُت آسہِ ہا کُنہِ جایہِ وٕنکٮ۪ن آسہِ یہِ قبرِ لیٹ فیٖس تہِ کھوٚتمُت آز کُم آسان بنٛد لڑکہٕ ہرتالس کُم آسان رٔٹِتھ کُمن نِوان کٲم کُم کران چھا کِنہٕ نہٕ مےٚ چھُ وَنان یہِ دَپان ہُہ لڑکہٕ چھِنہٕ کِہینۍ کران مےٚ چھُ پرکہِ مےٚ ووت مےٚ باسان پٔتِم ڈۄڈ رٮ۪تھ ووت چھوٹ صرف مال رُوان پَتہٕ کیاہ تِم قبرِ زال ہوس پٮ۪ٹھٕ أمۍ کھیوٚوُس بہٕ بیٚیہِ أمۍ لٲج مےٚ یہِ زیادٕ ییٚتہِ سُہ ہُہ مےٚ سۭتۍ بہٕ ؤنِو سُل کھرٕنۍ کوٗر ساڑ ترٛےٚ ہَتھ مارکٕس چھِ تیٚلہِ تہِ چھُ وَدُن ہیٚوان بیٚیہِ تِم ژنٛگاٹ ووتمُت أنٛدرٕ کَنۍ کِچنَس منٛز تورٕ چھُنہٕ بوڑن کیٛاہ آسنَسٕے زٔمیٖن ییٚتہِ تُہۍ ؤنِو تۄہہِ مےٚ سۭتۍ باوو ؤلِو ؤتھِو تُہۍ تھوٚد پٔکِو نیر نیر پَژھ ؤلۍ باوو تۄہہِ نیر نیر مولہٕ کھرِ فِکرِ ییٚتہِ صبرینا ژےٚ چھے پَتہ ؤنِو دَپان ژےٚ رِزَلٹ گوٚمُت ڈِکلیر تَلا ژٕ دِتھ موبایلَس نظر مےٚ تہِ بوٗز ژےٚ رِزَلٹ گوٚو ڈِکلیر تَلا میون رول نمبر کَر ڈایل کَر وۄنۍ جے کے بوس کَر اوپُن جے کے بوس کوٚر مےٚ اوپُن وۄنۍ ژٕ پَنُن رول نمبر ژےٚ کیٛاہ رول نمبر اکھ ہَتھ پانٛژوَنٛزاہ ترٛےٚ ہَتھ شیٚے تَلے کَر سٔرٕچ
نہ یہ پریشانی یہ کمی مارکس ڈراما أندر کن بیس ونمت ہوں یہ میری مل بہت کتیا پازار دت مے تک مارکس ہاتھ پار ون کیا گیا ون کت گیا فان ولی بہا ون سو کور تم لوگمت ڈراما برانس پہ ون کت نک سائٹ ٹھکلال ولو بہا وی ٹھی یوت اس وچ ول بہا وی تم آس پانچ شک وٹ تتن تم بدن ون لوگمت بیس اکس ٹور ہاتھ اٹھ نمت مارکس بیس تر ہاتھ ستونزا بیس تر ہاتھ دست تم تک پہ لوگمت بدن ون میری مل دیا ہنگ تو مگر تو خون بدن بن سن من اتھ کم اوش وسان ٹور دست مارکس تو ٹنڈل من گڑ پھسل کور مل فان کانگڑی ول ول مینا گئی گرین ڈوڑائی ہاتھ مارکس تک کور ناد چنگ تراس چنگ کیا ترمت یہ شام وقت اردہ مارکس پی امس بیس نظر زن ٹانگ سرس بلا مے دکھ وزم مارکس بہت وی گھر تو مارکس دہ وزم یہ کمو پہ یور بیس مالس نش اچھا تلی بہی تلی بہی تو بائیں نیر تی ہوں انشاء اللہ یہ آسو پاس وی آئندہ کرو محنت مول گاڑی میری کار بند کیا کھڑی کر کھجلو کرو کیبر کن چوب چوب کور کانگڑی لڑائی نو مے ونیو سیود ٹھیک کتاب واپس توڑ وتم کانگڑ ڈیک ساری ولو ثن صرف لکن گھس یہ مسالہ کھسن بیس پانس سی پانچ شا لڑکے امت تم پہ چھن چھن کر دی دی تمے دتھ گاتی آئی دن زن خبر اس کت ونس تین ووت گو دپان کمس تان سور تر ہاتھ مارک تم ترومت چونگ یہ تمہیں کورے نش گوت ونس تین اگر پان پورمت تہندے خاطر کران جمہ سا چوب خون چھ نیران اتن گا زد بہت دپان پڑھی پڑھی وی کی وی تالکن وچ زن زان کھین انشاء اللہ رحمان کر بہ آئند محنت وی یتم کم غلط اگر مے توتام سوچا ممکن بہسا آج اے گریڈس مز پاس گمت تی آسا کالجس لائق تھی گھک اے گریڈس مز پاس مے پتہ یمس نو مل سند اتھ سہ کیا وچ باقی کانگڑ موجود مے نبر کن بولا ون دے معافی وی کیا ون چھس بہ کل گڑت مگر معافی یہ کر غلطی بیس گھس بہ ون انشاء اللہ رحمان اصل پہ کامیاب بہ کر محنت ون یہ آج گئی مے غلطی بہس کنن تھف کر ون کر بہ یہ زندگی تہ غلط نخار مسال مے اس باسان مکھولی مگر مے پتھر کی ام سی پنی زندگی آسان انسانس خطر اگر محنت آس کرمت کتاب ترما آسے فیل گمت یہ لڑائی مہ گھس نبر کن کم وچ تماش پڑھان ٲسیو تتھ اس گھن خبر کی موبائل انٹرنیٹ آسان چلاوان خبر کم کم کام کر مالس ماجہ وا سر شر پڑھان نو کت پڑھان تھی موبائل پتہ لگ تھی گھس نا کتاب فیل یل سمن ات پڑھنس وی محنت امس ہشی کتھا اگر انشاء اللہ رحمان محنت یہ کرو انشاء اللہ رحمان محنت تو گھو انشاء اللہ پاس بہت چمو چائے مے بنو دیدی چائے ون لگے دوستو تہ تھی ون محنت گھس انسان کرن کیاز کہ محنت سی مزوری حرکت برکت یل انسان محنت کر تیل گھس کامیاب باقی تہ آپ یہ ویڈیو پسند آمت یہ ویڈیو کرو زیادہ کھت زیادہ شیئر بیو واتن یہ میسیج پریت اکس تام
تاکہ پریت کنس تری فکر زی پارن کودا اہم چھو انسان یل محنت کری تیلی ہیک پاس گچی تیلی ہیک بوٹ پکت ورنہ پکن زویت انسان بوٹ بیچم بیاک کت یہ ونی یم نئی ویور چھ بار بار یمن گزارش یمن کرنی کی سون چینل کری ہون سبسکرائب بی کری ہون لائک شیئر کومنٹ باقی انشاءاللہ الرحمن نئیس ویڈیوز تام ایسی اجازت خدا حافظ.